بالہِ گوم تالہِ پٮ۪ٹھ عشقُن نار، ولو دِلبرو ہاوُم دیٖدار۔ دوٚدمُت بہٕ کران ژیٚے زارٕ پار، ولو دِلبرو ہاوُم دیٖدار۔ السلام علیکم ناظریٖن، تُہۍ چھِو وٕچھان کشمیٖری صوفزم۔ اکھ ضروٗری اطلاع۔ 5 اگست 2025 بروزِ بوموار أکِس بٔڑِس صوٗفی شٲعر جناب فیض احمد ڈانگر پورہ سُنٛد دۄہ یی بڑٕ عقیدت تہٕ احترام سان مناونہٕ أمۍ سٕنٛدِس آبٲیی وطنس ڈانگر پورہ سوپرس اندر۔ امہِ محفلہِ ہُنٛد سنز یی کرنہٕ درودِ اذکار سۭتۍ کرنہٕ۔ بیٚیہِ آسہِ محفلہِ سماعُک سنز تہِ آمُت کرنہٕ۔ اتہِ آسن جان جان فنکار، یِم اسہِ پننہِ فنُک مظٲہرٕ کرن تہٕ بوزناون اسہِ محفلِ سماع، ییٚمہِ سۭتۍ سٲنۍ دِل بیدار گژھن۔ تمام لولہٕ والٮ۪ن تہٕ عاشقن چھِ یِوان یِہے گُزٲرِش کرنہٕ، تِم انن تشریف ڈانگر پورہ سوپرس اندر تہٕ بوزن محفلِ سماع تہٕ بیٚیہِ کرن اتھ بنڈارس منٛز شرکت۔ یہِ ویڈیو کٔرِو شیئر تہٕ شُکریہ۔